پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشرٮ۪ن ہٕنٛزِ آزٲدی ہٕنٛز آواز دباونہٕ باپتھ چھِ مودی حکوٗمت تمام تر ظٲلمان تہٕ سامرٲجی اقدام کران۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجچہِ قتل و غارت گری، لوٗٹھ مار تہٕ انسٲنی حقوٗقن ہٕنٛزن سنگین پامٲلین وُرُن کرنہٕ باپتھ ییٚتہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز غٲر جانبدار تہٕ آزاد میڈیاہس پٮ۪ٹھ گۄڈے پابندی عٲید کرنہٕ آمٕژ چھِ، تتہِ چھِ کٲشِرۍ سوشل میڈیاہس پٮ۪ٹھ پننٮ۪ن جذباتن ہُنٛد اظہار کرنس یا مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ناسرا صورتحال حوالہٕ کانٛہہ پوسٹ شیئر کرنس پٮ۪ٹھ تہِ سنگین الزاماتن تحت گرفتار کٔرِتھ ذہنی تہٕ جسمٲنی تشددُک نشانہٕ بناونہٕ یِوان۔ مودی حکوٗمت چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز پولیس تہٕ مابقی انتظامی ادارن ہٕنٛدِ ذٔریعہٕ گرٕ گرٕ سروے کٔرِتھ آزٲدی پسند کٲشرٮ۪ن ہٕنٛدٮ۪ن انتہٲئی ذٲتی معاملاتن ہٕنٛز زانکٲری حٲصِل کٔرِتھ اکہِ یچھ سامرٲجی منصوبہٕ بندی کِنۍ خوف و ہراسُک ماحول پٲدٕ کٔرِتھ کٲشرِس آزٲدی پسند عوامس حقِ آزٲدی ہٕنٛدِ مطالبہٕ نِش دستبردار سپدن باپتھ مجبوٗر کران۔ بھارتن ہرگاہ اظہارِ رائے سان کٲشرٮ۪ن ہٕنٛدۍ تمام بنیٲدی حقوٗق گۄڈے فوجی ظلم و جبرٕ کِنۍ غصب کٔرمٕتۍ چھِ، مگر مقبوض جوٚم تہٕ کٔشیٖرِ منٛز آیہِ 5 اگست کہِ اقدام پتہٕ نٔو بھارتی میڈیا پالیسی نافذ کٔرِتھ آزاد تہٕ غٲر جانبدار صحافتُک تہِ ہوٚٹ چیرنہٕ۔ کٲشرٮ۪ن صحافین خلاف اپزِ مقدم قٲیِم کرٕنۍ، میڈیا ورکر پُرتشدد کاروٲیین ہٕنٛدۍ نشانہٕ بناوٕنۍ چھِ وۄنۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوجُک تہٕ بھارتی بدنام زمان تحقیقاتی ایجنسین ہُنٛد اکھ معموٗل بنیومُت۔ کٲشرٮ۪ن ہُنٛد حقِ خود ارادیت چھُ عالمی سطحس پٮ۪ٹھ تسلیم کرنہٕ آمُت، لہذا کٲشرٮ۪ن ہُنٛد حقِ آزٲدی ہُنٛد مطالبہٕ چھُ جٲیز تہٕ مبنی برحق۔ بھارتن کٔرۍ پٔتمٮ۪ن 75 ؤرین دوران تمام تر وسٲیل، سیٲسی تہٕ سامرٲجی حربہٕ تٔنۍ کٲشرٮ۪ن ہٕنٛزِ آزٲدی ہٕنٛز خٲہِش ختم کرنہٕ باپتھ استعمال۔ مگر امہِ باوجود چھِ یہِ حقیقت تہٕ پزر پننہِ جایہِ بدستور موجود زِ بھارت ہیوٚک نہٕ کٲشرٮ۪ن ہٕنٛدِ دِلہٕ منٛز جذبۂ حریت ختم کٔرِتھ، بلکہ بھارتکیو ظٲلمانہٕ سامرٲجی اقدامو کِنۍ سپُد کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن تہٕ ذہنن منٛز بھارتی جبری غلٲمی خلاف نفرتس منٛز مزید ہُرٮ۪ر۔ عالمی برادری پزِ بھارتہٕ کٮ۪ن کٲشرٮ۪ن ہٕنٛز آزٲدی ہٕنٛز آواز دباونہٕ کٮ۪ن ظٲلمانہٕ اقداماتن ہُنٛد نوٹس ہٮ۪تھ کٲشرٮ۪ن حقِ آزٲدی ہٕنٛدِ مطالبٕچ بھرپوٗر حمایت تہٕ مدد کرٕنۍ۔